ناظریٖن، ییٚمہِ ساتہٕ تہِ أسۍ ڈسٹرکٹ اننت ناگٕچ کتھ کران، سٮ۪ٹھاہ زرخیز زٔمیٖن ڈسٹرکٹ اننت ناگ، تتھ زرخیز زٔمیٖنس پٮ۪ٹھ انزولیُک خوٗبصوٗرت گام، توٲریٖخی گام، سُہ گام ییٚمۍ ہمیشہِ صوٗفی بُزرگن، اولیاء کاملینن، صوٗفی ملنگن جاے چھِ دِژمٕژ، یا یتھ علاقس منٛز چھِ صوٗفی بُزرگ زامٕتۍ تہِ، ؤتھمٕتۍ تہِ یا یِوان تہِ۔ بیٚیہِ اکثر بیشتر روٗزمُت صوٗفی فقیٖرن یتھ گامس سۭتۍ ماے تہٕ محبت۔ أسۍ زانو یہِ یِمن بُزرگن نِش کیٛاہ خصوٗصیت چھِ یتھ تُہنٛدِس انزولی گامس حظ۔ السلام علیکم حظ۔ السلام علیکم۔ اَسہِ ؤنۍتو حظ پنُن ناو حظ۔ مےٚ حظ چھُ ناو غلام محمد وانی۔ اہن حظ۔ أسۍ چھِ ییٚتی انزولی آسان۔ جناب۔ اولیاء سُنٛد مقام چھُ سٮ۪ٹھاہ بُلند حظ۔ جناب۔ ییٚتہِ آیہِ حضرت امیر کبیر میٖر سید علی ہمدانی کٔشیٖرِ منٛز۔ یِمن آو حُکُم روحٲنی، تُہۍ تٔرِو سا کٔشیٖرِ۔ ییٚتہِ اوس سورُے مطلب ہندوازمٕے۔ اور تِمو کٔر پیروی، تِمو توٚر لا الہ الا اللہ محمد، تِمو توٚر فِکرِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ تِمو فِکرِ تور، یہِ حظ یہِ، ییٚمہِ ساتہٕ کٲنٛسہِ کلمہٕ پوٚر حظ، یہِ تھٲیِو تھوڑا دوٗرٕے پہن۔ ییٚمہِ ساتہٕ کٲنٛسہِ کلمہٕ پوٚر، پتہٕ چھُ تَمہِ کلمٕکۍ اسباب آسان ہاوٕنۍ، کیٛاہ چھُ کرُن۔ کیٛاہ چھُ کرُن؟ یِمن ٲسۍ 700 سادات سۭتۍ حضرت امیر کبیر میٖر سید علی ہمدانی۔ اور تِم ٲسۍ ہاوان پتہٕ تِمن تربیت کہِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم کیٛاہ گوٚو اور اتھ پٮ۪ٹھ کتھ طرزِ طریٖقس پٮ۪ٹھ چھُ دیٖنِ اسلام۔ اور سُے ٲسۍ تِمن پرٛٮ۪تھ کُنہِ، یِتھے کٔنۍ درٛاے یِمن نِش یِم سادات درٛاے، یِمن نِش درٛاے اولیاء۔ یِم پننٮ۪ن پننٮ۪ن علاقن، کٔشیٖرِ منٛز چھُ شُکر الحمدللہ رب العالمین، تمام علاقن چھِ پنُن پنُن اولیاء۔ یا سادات یِم ٲسۍ، ساداتو پٮ۪ٹھ درٛاے اولیاء۔ مطلب، یِمے چھِ پکناوان حظ یہِ۔ تمہِ وقتہٕ ٲسۍ درس دِوان، مثال، اشمقام علاقہٕ اوس، یتھ علاقس آسن توتہِ خبر کۭتیاہ، مطلب، اہن حظ، اہن حظ، بوٚڑ، مٹنہٕ پٮ۪ٹھے گژھان بوٚڑ چھُ جناب حضرت سخی زام الدین، مٹنہٕ چھُ بابا بام الدین۔ یِتھے کٔنۍ چھِ لۄکٕٹۍ لۄکٕٹۍ، مطلب، باقٕے یِہِنٛدۍ خلیٖف، یِم کیٛاہ کرنہِ ٲسۍ کٔشیٖرِ منٛز آسان۔ مطلب، یہِ چھُ گام حظ انزول، ییٚتہِ ٲسۍ لُکہٕ ساس، یِمن درس دیُن کہِ دیٖن کیٛاہ گوٚو، انسان کیٛاہ گوٚو، انسٲنیت کیٛاہ گٔے۔ اتھ منٛز چھُ زیادٕ انسٲنیتس ماے تہٕ محبت، یکسان زاننُک۔ اتھ منٛز چھُنہٕ أکِس اکھ سٕنٛدِ حسد تھاونُک مقام کینٛہہ۔ بڑا سٲنۍ مہجور صٲبن چھُ ووٚنمُت، شکلہِ چھُس انسان مگر انسٲنیت نِش بے خبر۔ ترٛاوتم مت امتحان، ترٛاوتم مت امتحان، ییٚمہِ شکلہِ مت منٛدچھاوتم۔ یہِ حظ یہِ، یِمو اولیاہن ہُنٛد سٹیج چھُ امی سٮ۪ٹھاہ بُلند اللہ تعالیٰ ہن تھوٚومُت۔ یہِ چھُنہٕ سانہِ سۭتۍ، یہِ چھُنہٕ عوامہٕ سۭتۍ۔ خدا جب حسن دیتا ہے، نزاکت آ ہی جاتی ہے۔ ییٚمِس انسانس اللہ تعالیٰ دی یہِ حظ یہِ حسن، سُہ کُس حسن آسہِ؟ سُہ آسہِ رحمتُک حسن، سُہ آسہِ توحیٖدُک حسن، سُہ آسہِ محبتُک تہٕ معرفتُک حسن۔ اتٮ۪ن چھُ یکسان، اتٮ۪ن چھُنہٕ ہیوٚنٛد، اولیاہس نِش چھُنہٕ مطلب اوڑاو ہیوٚنٛد یا سِکھ یا مطلب بدل کانٛہہ کہِ بہٕ نسا دِمس پننہِ جایہِ بیٚہنہٕ کینٛہہ، تٔمِس چھِ گۄڈٕ جاے ترٛاوان۔ اتٮ۪ن چھُ یکسان۔ خۄدا چھُ اکھ وحدہ لا شریٖک، یہِ چھُ سورُے خۄداے سُنٛد۔ پتہٕ آیہِ یِم تہِ یتھ کایناتس منٛز آیہِ بُزرگانِ کٲمِل، چاہے ہندوازمس منٛز آیہِ پنٕنۍ پٲٹھۍ، سِکھ ازمس منٛز آیہِ پنٕنۍ پٲٹھۍ، عیٖسایَن آیہِ پنٕنۍ پٲٹھۍ، مُسلمانن آیہِ پنٕنۍ پٲٹھۍ، پرٛٮ۪تھ کانٛہہ آو درس دِنہِ، درس دِنہِ پننِس پننِس دیٖنس۔ اسہِ تہِ چھُ، اسہِ فرموو رسول رحمت صلی اللہ علیہ وسلم، "لکم دینکم ولی دین"، یہِ چھُ قرآن مجیٖد۔ پننِس پننِس دیٖنس کٔرِو حظ رٲچھ۔ اور یِمو پھٲلوو محبت، یکسٲنیت، یِمو پھٲلوو نہٕ بدل کینٛہہ کہِ یِمو پھٲلوو نہٕ بدل کانٛہہ مطلب حسد تھٲیِو یا کُنہِ قٕسمہٕ، یوٗت نہٕ تیوٗت۔ ییٚمِس انسان توٚگ پہچانُن، تٔمی پہچون خۄداے۔ ییٚمۍ انسانن انسان سُنٛد محبت تھوٚو، تٔمی تھوٚو خۄداے سُنٛد محبت۔ ییٚمۍ پننِس، ییٚتہِ چھُ یۄس یہِ اسہِ سرور کاینات صلی اللہ علیہ وسلم، یُس خۄداے سُنٛد محبوب چھُ، تِمو کوٚر اسہِ پٮ۪ٹھ عٲیِد، تِمو کوٚر اسہِ پٮ۪ٹھ، فرمووُکھ کہِ محبت، محبت چھُ ساروی سٹیجو منٛز سٮ۪ٹھاہ بُلند مقام، یتھ نِش نہٕ کانٛہہ، یتھ سۭتۍ نہٕ کانٛہہ چیٖز تہِ چھُ۔ محبتٕے چھُ سورُے کینٛہہ، محبتٕے چھُ کاینات، محبتٕے چھُ دیٖن، محبتٕے چھُ پرٛٮ۪تھ کانٛہہ۔ محبتہٕ سۭتی پھوٚل انسان۔ اور یِم اولیاء کٲملہ یِہوٚے محبت بٲگراوان۔ کٔمۍ سُنٛد محبت؟ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِمو کوٚر یتھ دُنیاہس کُن تھڑ، یِمو کوٚر اتھ نفی۔ یِم پھیٖرِ، یِمو کوٚر، روٗد ہمیشہِ پروان سٕنٛدۍ پٲٹھۍ روٗدۍ یِم کتھ کران خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلس۔ اور تَمہِ کُے فٲض چھُ، نتہٕ درٛاے یِم کمہِ وقتہٕ؟ یا حضرت سلطان العارفین چھِ، سخی بادشاہ چھِ، حضرت امیر کبیر چھِ، مطلب کوتاہ مخلوق، کۭتیاہ ہتھ ؤری گٔے۔ یِہُنٛد فیض چھُ، یہِ چھُس نہٕ بٕے کران، یہِ چھُ خۄدٕے یِمن حُسن دِوان۔ ییٚلہِ یِمو کتھ پٮ۪ٹھ چھِ پٔکۍمٕتۍ، اکھ ییٚتہِ چھُ اکھ امیر کروڑ، ییٚمِس کروڑ پتی آسن، ییٚلہِ سُہ نیران چھُ دُنیا، پتہٕ چھُنہٕ تٔمۍ سُنٛد ناو ہٮ۪وان کانٛہہ۔ اولیاء سُنٛد چھُ تا جب تک جہاں دنیا ہے، یوٚتام یہِ دُنیا چھُ، توٚتام چھُ یہِ نوٚوُے نوٚوُے۔ کیٛازِ چھُ؟ یِمو چھِ پنٕنۍ زندگی صرف کٔرمٕژ خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلَس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ اَسہِ تہِ ٲسِن اللہ تعالیٰ اور یہِ یِمو فرمومُت چھُ تَتھ پٮ۪ٹھ پَکنُک توفیٖق دِیِن۔ اَسہِ تہِ تھٲیِن پانہٕ ؤنۍ ماے محبت، اَسہِ مہٕ بَنٲیِن کٲنٛسہِ ہُنٛد حٲسِد۔ اور یَتھ منٛز اَسہِ روزِ روزِ خۄدا تہٕ خۄداے سُنٛد رسوٗل، تٔتھۍ منٛز پَکنُک توفیٖق دِیِن اَسہِ۔ تَمی خٲطرٕ چھِ اَسہِ ییٚتٮ۪ن یہِ ختم وتم۔ اَمہِ سۭتۍ چھِ ماے محبت ہُران، یِہُنٛد دۄہ آسان، اَمہِ سۭتۍ چھُ یِہُنٛد مُقام بُلند گژھان، اَمی خٲطرٕ چھُ یہِ آسان۔ باقٕے چھُنہٕ، أسۍ تھاوو نہٕ، ہے، وۄنۍ چھُ، مطلب، ہے، وۄنۍ چھُ زنان، کینٛہہ چھِ وَنان ییٚتہِ حظ، ہے، زنان مٔہنی چھِ اَژان اوٚتتھن، وٕچھ، یا مطلب، ہے، یہِ چھُ گۄناہ، یہِ چھُ شریعتن گۄناہ۔ یہِ چھُنہٕ، وٕچھ حظ، ییٚمِس محبت آسہِ، ییٚتہِ چھُ خانہ کعبہٕ اَسہِ، ییٚتہِ چھُ مدیٖنہ منور اَسہِ، تَتھ صحنہِ پاکَس منٛز چھِ زنان کیو مرد یِوان۔ محبت ییٚمِس آسہِ، محبتَس کُس روکہِ؟ ییٚتہِ ٲس لل دٮ۪د، تٔمۍ سُنٛد محبت کیٛاہ اوس؟ ییٚتہِ ٲس بیٖبی راے بصری، تٔمۍ سُنٛد محبت کیٛاہ اوس؟ سۄ، تٔمِس ووٚنا کٲنٛسہِ، ژٕ چھَکھ زنان، یوٚتھُن مہٕ یہِ۔ اور یہِ چھُ محبت اکھ گوٚو یہِ دُنیٲیی محبت۔ یِمن چھُ محبت خٲلی لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔتھۍ پٮ۪ٹھ کوٚرمو یِتھ کٔنۍ اکھ پروان چھُ شمع سنٛدان دۄہ کتھ کران، پتہٕ چھُ سُہ أتھۍ پٮ۪ٹھ لاسٹٕچ وۄٹھ دِوان، تتہِ چھُ آسان أتھی سُہ سوٗر گوٚمُت تٔمِس۔ یِتھَے کٔنۍ کوٚر یِمو خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلس پتہٕ کتھ، تٔہنٛدِس محبتس منٛز کتھ، تٔہنٛدِس توحیٖدس منٛز کتھ، تٔہنٛدِس رسالتس منٛز کتھ، تٔہنٛدِس معرفتس منٛز کتھ، یُس یِمن محبت تہٕ معرفت حٲصِل گوٚو تَمہِ منٛز اور تٔتھۍ سۭتۍ واصلہِ ہا۔ تی چھُ تٔتھۍ پتہٕ تہِ أسۍ تہِ دِوان۔ أسۍ چھِ وۄنۍ چھِ یِم دپان، پوینٹ چھُ اہم یتھ منٛز، ییٚتٮ۪ن چھُ زون دِنۍ ؤلی چھُ حضرت، کانٛہہ چھُنہٕ کران امہِ قٕسمُک مطلب یہِ مقام عطا۔ زون دِنۍ ؤلی چھُ یا ریٖشی پادشاہ چھُ اسلام آبادس منٛز، اکھ سیکنڈ، ریٖشی پادشاہ چھُ اسلام آبادس منٛز، مطلب ییٚتٮ۪ن چھُ محمد شاہ صٲب، یِتھَے کٔنۍ چھِ کۭتیاہ اولیاء کاملین، ییٚتٮ۪ن چھُ مزارِ شریٖف۔ ییٚلہِ عاشقی یُس زانن وول آسہِ، عٲلِم چھِ ییٚتہِ کۭتیاہ، زانن وول یُس آسہِ، سُہ یی، یہِ چھُنہٕ مطلب أسۍ وَنو ہے موٗدمُت ییٚتٮ۪ن چھُ موٚڑ بَنٲیِتھ، اَمہِ دِنہٕ قبرستان چھُ ییٚتٮ۪ن بَنٲیِتھ۔ أسۍ چھِ یِوان، یُس یَتھ منٛز موٗجوٗد چھُ، سُے چھُ ہمیشہِ موٗجوٗد، سُہ چھُنہٕ مَرَن وول۔ یُس اَتھ چھُ وۄنۍ ییٚتٮ۪ن مدفوٗن چھُ یہِ، سُہ أسۍ دَپو نہٕ یہِ چھُ قبرِ منٛزٕے، قبرِ منٛز کیٛاہ کَرِ سُہ؟ اہن حظ، قبرِ منٛز وہ چھوڑ دو، وہاں مقام کیا ہے، ہمیں اس مقام سے وابستگی ہے کہ تِم چھِ وٕنکیٚس تہِ حیات۔ کِتھ کٔنۍ چھِ حیات؟ یہِ چھُ اہم، مطلب، یہِ کانٛہہ چھُ وَنان، ہے، تُہۍ ؤنۍ تو، یہِ حیات کِتھ کٔنۍ چھُ؟ مطلب، یہِ مقام کیٛاہ چھُ؟ یہِ چھُ مقامِ بکہُک سٮ۪ٹھاہ مقام بُلند، یُس ییٚتٮ۪ن مقام چھُ، ییٚمو خۄدایَس تہٕ رسوٗلَس سۭتۍ صلی اللہ علیہ وسلم وابستگی آسہِ کٔرمٕژ، یُس خۄدایَس تہٕ رسوٗلَس سۭتۍ محبت آسہِ تھاوان، تٔمۍ سُنٛد یُس یہِ جسم چھُ آسان، یہِ چھُنہٕ عام جسم آسان کینٛہہ۔ یَتھ جسمَس تہِ چھِ زٕ ترٛےٚ سٹیج۔ اَکھ سٹیج چھُ، یُس یورٕ گژھِ تہٕ ہوٚتہِ قبرِ منٛز کیٛاہ گژھِ تہٕ گژھِ، کل شیء یرجع الی اصلہ۔ بیٛاکھ سٹیج چھُ، ییٚمِس ییٚتہِ حضرت اِنسانو آسہِ پیروی کٔرمٕژ، ییٚمِس ییٚتہِ، وٕچھ حظ، اِنسان چھُ پرٛٮ۪تھ کانٛہہ، کٲنٛسہِ اِنسانَس چھِ الصلاۃ معراج المومنین، کٲنٛسہِ اِنسانَس نِش چھِ گژھان با ادب وضوٗ کٔرِتھ، ہُہ تہِ چھُ نتہٕ اِنسانٕے، ہُہ تہِ چھُ اِنسانٕے۔ أمِس اِنسانَس منٛز چھِ خوٗبی آسان، کٔمِس منٛز؟ أمِس اِنسانَس منٛز چھِ خوٗبی آسان، أمِس چھَنہٕ میٚژ ہٮ۪کان قبرستانَس منٛز، ییٚلہِ نہٕ اِنسانَن ہیوٚک طاقت کٔرِتھ أمِس سۭتۍ۔ اور یہِ حظ یہِ، أمِس چھُنہٕ یہِ ہسا دوٚیِم، ترٛیٚیِم چھُ أمِس بکہُک مقام، یُس برابر موٗجوٗد چھُ آسان۔ یوٚتَن ییٚلہِ زیارت شریٖفَس نِش واتو أسۍ، أسۍ چھِ گژھان، أسۍ حظ آے تَتھ حقَس نِش۔ ییٚلہِ سُہ آز 300 ؤری برونٛٹھ اوس در ظہوٗر یَتھ کایناتَس منٛز، اور أسۍ چھِ یِوان، سُہ چھُ موٗجوٗد، سُہ مقام چھُ موٗجوٗد۔ تۄہہِ آو سمجھ؟ سُہ چھُ الہُک مقام، سُہ چھُ خۄداے سُنٛد مقام، یُس نہٕ زانٛہہ مِٹَن وول چھُ کینٛہہ۔ أسۍ چھِ بارگاہ کُنہِ تہِ اولیاء سٕنٛزِ بارگاہہِ منٛز گژھو، تٔتھۍ مقامَس تَل چھِ یِوان۔ تٔتھۍ مقامَس چھِ گُلۍ گنٛڈان، سُہ چھُ خۄداے سُنٛد مقام، اَتٮ۪ن موٗجوٗد مقام۔ سُہ چھُنہٕ یِتھ کٔنۍ کینٛہہ آسان عام۔ یِم روحانیت وٲلۍ چھِ آسان، تِم چھِ کران مُلاقات۔ یِم عام چھِ آسان، تِم چھِ سلامہ کران۔ مگر یِمو زونمُت آسہِ، یِتھ کٔنۍ اورنگزیبن ووٚن خواجہ محی الدین چشتیَس، دوٚپنَس، ہے، یہِ حظ یہِ سلام کٔرنَس، دوٚپنَس، بہٕ کَرَے ترٛےٚ سلام، اگر نہٕ مےٚ واپس دِکھ جواب، بہٕ حظ ژھٕنَے یہِ، میٛانیو بُزرگو چھُ یہِ بنوومُت، میٛانیو جدو اجدادو یہِ چون تعمیٖر، أسۍ ژھٕنو یہِ نہنٲیِتھ۔ اور ییٚلہِ اَکہِ لَٹہِ سلام کٔرٕکھ، دوٚیمہِ لَٹہِ سلام کٔرٕکھ، ترٛیٚیمہِ لَٹہِ ییٚلہِ کٔرٕکھ، تورٕ گوٚو وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اورنگزیبن فرمووُس، ہے، تُہۍ نہ حظ مےٚ ترٛےٚ سلام کَرِ۔ دوٚپہس، ییٚمِس تۄہہِ أنِس ووٚنوُ، یُس میٲنِس نیٚبرٕ کنہِ پرٛاران اوس، مےٚ گوٚژھ گاش یُن۔ اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز اوسُس بہٕ گوٚمُت تہنٛدِ خٲطرٕ گاش اَننہِ۔ ژےٚ دوٚپُتھ تٔمِس، اگر نہٕ گاش یی، بہٕ تُلے کلہٕ، ژٕ کیٛاہ کران چھُکھ ییٚتہِ؟ اور ییٚلہِ اورنگزیب واپس درٛاو، اَتہِ وُچھُن تٔمِس گاش آمُت۔ اور یہِ چھُ یِہُنٛد مقام۔ یہِ عام، مطلب، بہٕ پرٕ قرآنِ پاک یا بیٚیہِ کینٛہہ حٲصِل آسٮ۪م نہٕ کِہیٖنۍ، تہٕ تَمہِ سۭتۍ بہٕ چھُس بیٚیہِ تیٚلہِ کلام نامہِ بولہم ادلٕے۔ کیٛازِ قرآن زانُن، قرآن مانُن، قرآن، مطلب، یہِ ووٚن، یہِ ہسا یہِ کلمے پوٚرُم، کلمے سوٚرُم، کلمے پوٚرُم، کلمے سوٚرُم، کلمے بنووُم پنُن پان، کلمے مویَس ہنہِ ہنہِ توٚرُم، ادٕ للہٕ بہٕ وٲژٕس لامکان۔ یُس لامکانُک درجہٕ چھُ، اولیاء کاملینن ہُنٛد چھُ سُے۔ تِم چھِ وٕچھان آسان۔ ییٚتہِ چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، کائنات چھُ توٚتھن دوران۔ جو مومن ہوتے ہیں وہ معراج کرتے ہیں۔ عام انسان چھُ یِتھَے کٔنۍ، مگر تَمہِ پتہٕ تہِ چھُ وہ سبوں کو دیکھتا ہے۔ تِم چھِ سارنٕے وٕچھان۔ باقی والسلام۔ سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ شُکریہ۔